دوستو، بالہمِس منٛز آو آز تیوٗتاہ خطرناک واقعہ پیش، تُہۍ ٲسِو سٲری زانان بی کویٖن آف کشمیر، أمۍ سُنٛدُے بوے چھِ کران کٲم، یہِ چھُ برٛجَس پٮ۪ٹھ کھسان، أمِس چھِ سجاد احمد آسان ناو، مگر یہِ چھِ اَتہِ پٮ۪ٹھ لگاوان وۄٹھ، درٛاو یہِ جہلمَس منٛز۔ مگر افسوسُک مُقام چھُ ییٚتٮ۪ن یہِ کہِ أمِس چھِ وُنہِ 8وَے دۄہ ٲسمٕتۍ خانٛدرَس حظ، یعنی کہِ وُنہِ چھِ أمِس ٲسمٕتۍ اصلی خواب وٕچھِنۍ، زندگی ٲسمٕژ شروٗع کرٕنۍ، مگر أمِس کیٛازِ پیٚیہِ یہِ اَتہِ پٮ۪ٹھ وۄٹھ لگاوٕنۍ، درٛاے جہلمَس منٛز، یُس تُہۍ ییٚتہِ پٮ۪ٹھ وٕچھان چھِو یہِ برٛج، یہِ کیٛاہ وجوٗہاتا اوس؟ تۄہہِ برٛونٛہہ کُن کرٕ بہٕ اکھ وائرل ویڈیو کلپ پلے، یتھ منٛز تۄہہِ سورُے کینٛہہ مسلہٕ یِیو سمجھ۔ مگر افسوس مُقام چھُ ییٚتٮ۪ن یہِ تہِ کہِ آز چھُ دوٚیِم دۄہ تہِ وننہٕ یِوان، مگر أمۍ سٕنٛز یُس زَن یہِ ڈیڈ باڈی چھِ، یہِ چھَنہٕ وُنیُک تام تہِ آبہٕ منٛز کھٔژمٕژ حظ بِلکُل تہِ کِہیٖنۍ۔ مایوسی چھِ علاقس اندر حظ۔ چلو وٕچھو یتھ ویڈیوس منٛز سورُے کینٛہہ معاملہٕ کیٛاہ چھُ گوٚمُت تہٕ سورُے کینٛہہ وجوٗہات کیٛاہ چھِ اتھ پتہٕ کَنٮ۪تھ۔ یہِ ویڈیو سٹارٹ کرنہٕ برونٛٹھ چھُ یِوان اکھ رِکویسٹ کرنہٕ، واریاہ بیٚنہِ بٲے چینل پٮ۪ٹھ یِوان، واریاہ زیادٕ محنت چھُس بہٕ کران، مگر بدقسمتی سان چھُ مےٚ ییٚتٮ۪ن یہِ پٮ۪وان وَنُن کہِ چینل چھِ گژھان مٔشتٕے سبسکرایب کَرٕنۍ۔ میون ویڈیو چھُ آل اوور پوٗرٕ کشمیٖرَس تام واتان، تہٕ پَتہٕ چھِ گژھان مٔشتٕے سبسکرایب بٹنَس ژٮ۪ل دیُن، تہٕ اس لیے آز کٔرِو چینل سبسکرایب ضروٗری۔ چلو وٕچھو سورُے کینٛہہ معاملہٕ کیٛاہ چھُ گوٚمُت۔ یَتھ ویڈیو کلپ پٮ۪ٹھ دِمو أسۍ ضروٗری اَکھ نظر۔ یہِ ویڈیو وٕچھزیو اینڈَس تام تہٕ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تہٕ وٕچھِو تُہۍ یہِ سورُے کینٛہہ مسلہٕ کیٛاہ چھُ گوٚمُت۔ أمِس مٲنٛزِ مہراز ہسا چھِ خٲلی 28 دۄہ خانٛدرَس ٲسمٕتۍ، تہٕ خانٛدرَس 28 دۄہ آسنہٕ باوجوٗد حظ چھِ راتھ یَتھ کٔدلَس پٮ۪ٹھ یہِ کھوٚتمُت، تہٕ اَمہِ پَتہٕ حظ چھِ أمۍ یَتھ دٔریاے جہلِمَس منٛز وۄٹھ دِژمٕژ۔ ناظریٖن، نۄم چھِو تُہۍ وٕنکیٚس وِجوَلٕز وٕچھان سمربُک کٔدلہٕ پٮ۪ٹھ، یَتھ کٔدلَس پٮ۪ٹھ کھٔژِتھ زَن راتھ أکۍ بالہمٕکۍ جوانَن، یُس محض 25 وُہُر اوسمُت چھُ تہٕ ییٚمِس وۄنۍ 28 دۄہ خانٛدرَس ٲسمٕتۍ چھِ، ییٚتھۍ کٔدلَس پٮ۪ٹھ کھٔژِتھ حظ چھِ أمۍ راتھ خۄدکٔشی کٔرمٕژ۔ تہٕ أمۍ سُنٛد ناو حظ چھُ سجاد احمد۔ یہِ حظ چھُ أکِس تٔمِس بیٚنہِ ہُنٛد بوے، یُس زَن مشہوٗر چھُ سانہِ وادی کٔشیٖرِ منٛز، ییٚمِس أسۍ وَنان چھِ بی کویٖن آف کشمیر۔ تٔمۍ سُنٛدُے لۄکٹے جِگر بوے حظ چھُ یہِ۔ تہٕ أمی سجاد حسینن، سجاد احمدن حظ چھِ راتھ یَتھ کٔدلَس پٮ۪ٹھ کھٔژِتھ اَمہِ پَتہٕ یَتھ دٔریاے جہلِمَس منٛز وۄٹھ دِژمٕژ۔ حالانکہِ راتہٕ پٮ۪ٹھ حظ چھِ ریسکیو جٲری، مگر وُنہِ تہِ نہ حظ چھِ دوٚیمہِ دۄہ أمۍ سٕنٛز لاش یِوان اَتھِ کِہیٖنۍ۔ کنٹِنیوسلی چھِ راتہٕ پٮ۪ٹھ ییٚتہِ NDRF team, SDRF team یا یُس زَن ییٚتہِ کنسرنڈ پُلیٖس سٹیشن پانتہ چوک چھُ یا DSP چھِ، تِم سٲری چھِ وٕنکیٚس پانہٕ تہِ ییٚتھَس ریسکیوَس منٛز موٗجوٗد ییٚتھَس۔ تہٕ سۭتۍ چھِ یُس زَن کاکہٕ پوٗرُک سلام ڈار چھِ، تِم تہِ چھِ ییٚتھَس وٕنکیٚس موٗجوٗد۔ حالانکہِ تِم چھِ واریاہ زیادٕ کوٗشِش چھِ SDRF، NDRF team کہِ دوارٕ یِوان کرنہٕ، مگر وُنہِ تہِ نہ چھِ أمِس سجاد احمدٕنۍ لاش اَمہِ دٔریاے جہلِم منٛز کھسان کِہیٖنۍ نہٕ۔ بہٕ ہاوَن پنٛنٮ۪ن ناظریٖنَن کہِ أمِس حظ چھُ خٲلی ٲسمٕتۍ وۄنۍ 28 دۄہ خانٛدرَس، تھا چھِ یَتھ کٔدلَس پٮ۪ٹھ۔ وجہ کیٛاہ چھُ، سُہ چھُنہٕ کٲنٛسہِ تہِ پَتہ کہِ وجہ کیٛاہ چھُ، کیٛازِ چھِ أمۍ ییٚمہِ کٔدلہٕ پٮ۪ٹھ راتھ خۄدکٔشی۔ تہٕ دُعا کٔرِو سٲری، تہٕ ہر اکھ کٔرِو دُعا أمِس، یُس یہِ ڈیڈ باڈی ٲس أمۍ سٕنٛز، تہٕ أمۍ سٕنٛدۍ گَرِکۍ تہِ چھِ واریاہ زیادٕ اِنتظٲری کران، فیملی تہِ چھِ واریاہ زیادٕ پریشان۔ تہٕ وٕنہِ چھِ بس دُعن ہٕنٛز ضوٚرَتھ۔ مےٚ چھُنہٕ تران سمجھ آز کل سٲنِس کشمیٖرَس منٛز کیٛازِ چھِ یِتھۍ واقعات پیش یِوان، یِژھ پریشٲنی تہٕ ٹینشنَس منٛز کیٛازِ چھِ یہِ پَنُن پانَے ژھٕنان اَنٛد دِتھٕے ختم کٔرِتھ۔ مگر بہٕ چھُس کران اپیٖل، پنٕنۍ رِکویسٹ پنٕنٮ۪ن بایَن، یُس کُس نہٕ اِنسان گوٚو، اگر کٲنٛسہِ اِنسانَس ٹینشن آسہِ پننہِ زندگی منٛز، سُہ کیٛازِ چھُنہٕ پننِس فیملی ممبرَس سۭتۍ شیئر کران، پننِس مٲلِس ماجہِ سۭتۍ شیئر کران مسلہٕ کیٛاہ چھُ؟ تہٕ اسی لیے یہِ گژھِ پننِس یارَس دوستَن شیئر کرُن تہٕ یُتھ سٹیپ گژھِ نہٕ زٕہٕنۍ تہِ تُلُن۔ اَتھ مُتعلِق کیٛاہ اپڈیٹ یی بیٚیہِ، سُہ کَرٕ بہٕ ضروٗر تۄہہِ تام واتناونٕچ کوٗشِش۔ تیٖتِس ٹایمَس تھٲیِو تُہۍ چینل سبسکرایب کٔرِتھ، بیٚیہِ کٔرِو یِہوٚے دُعا کہِ یُس زَن یہِ فیملی ٲس، اَسہِ گژھِ اللہ تعالیٰ صبر کَرُن وٕنہِ عطا۔